أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم بشوس بشير احمد كرماني ٹیچر جی پی ایس شانو آج سے اس پوائنٹس میں جمعہ سن کوشر پر ہیں تو گبریو اس پور رات کلہن مقلو اس رات پرت تو آج سے ان کتاب ہندن سوال ہن جواب گبریو گنیوک سوال چو چمپا کسوس امیک جواب چو گبریو تو اس پتہ چمپا کس کلہنس کلہنس مولس ناو چمپا کس کلہنس مولس ناو دویم سوال راج ترنی کم چھ لچمز گبرو تہ اس پتہ یہ رات پورمت یہ کل تو امیک جواب چھ راج ترنی چھ لچمز کلہنن راج ترنی چھ لچمز کلہنن تریم سوال چھ راج ترنی کت زبان مز چھ لکھن آمت گبرو تہ چھ رات اس پورمت کتاب من سبق یہ پران اس تک مز اصل پاٹ پورمت کہ راج ترنی چھ سنسکرتس مز لکھن آمت تاز یہ کلہن اس سنسکرت اخ بوڑ بار علم آسنس ست اخ تواریخ دان آسنس ست اس یہ سنسکرت بوڑ بار شعر تو علم تو ژورم سوال چھ کلہن کیاز اس مشہور کلہن کیاز اس مشہور ات جواب تاز کلہن اس اخ تواریخ تواریخ دان تو سنسکرت زبان ہند علم تو شعر کلہن اس اخ تواریخ دان تو بیس سنسکرت سنسکرت زبان ہند علم تو شعر پانچم سوال کلہنس تواریخس کیاز چھ راج ترنگنی ناو تھاونہ آمت گبرو تہ پور رات پور اس سبقس مز تہ راج ترنگنی لفظک معنی چھ رازن ہند دریاو رازن ہند دریاو یت کن زن اخ دریاو پت وت وسان چھ اتھے کن رود یت کشیر پیٹھ یا مختلف راز بادشاہ حکومت کران ازیک تامت توے آو ات یہ ناو تھاونہ راج ترنگنی راج ترنگنی لفظک معنی چھ رازن ہند دریاو راز رود پت کال پیٹھ از تام حکومت کران دریاو پاٹ دریاو یت پاٹ لگاتار وسان چھ توے تھون ات ناو راج ترنگنی توے تھون ات راج ترنگنی ناو تو سوال پانچ سبقت تو انشاءاللہ صبح پرو نو سبق برہ کن تو توتام خدا حوالہ